تُہۍ چھِو دُنیاہَس منٛز ساروی کھۄتہٕ زیادٕ اطمینان واجیٚنۍ زِندگی. اگر أسۍ دِمو مِثال, ساروی کھۄتہٕ سکوٗن اطمینان واجیٚنۍ زِندگی, اگر أسۍ دِمو مِثال, یقیٖنَن چھِ سۄ مِثال محمد الرسول اللہ صلی اللہ علیہ وسلم. مگر یہِ چھِ تٔمِس اِنسان سٕنٛز مِثال ییٚمِس اِنسانَس پہلوٗ یہِ مُبارکَن چھِ پنٛنہِ ٹاٹٕکۍ نِشان آسان لٔگۍمٕتۍ. یَس اِنسانَس مُتعلِق فرماوان چھِ عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہا کہِ بازے ٲسۍ ترٛےٚ ژٔنٛدٕر گُزران, یعنی ترٛےٚ رٮ۪تھ, سٲنِس گَرَس اَنٛدَر ٲسۍ صِرف زٕ چیٖز آسان, سُہ گوٚو اَتَمرُ وَلما, خٔزٕر تہٕ آب. اَمہِ علاوٕ اوس نہٕ چوٗلہٕ زالنہٕ خٲطرٕ کِہیٖنۍ تہِ آسان. یہِ چھِ تٔمِس اِنسان سُنٛد حال یُس أسۍ وَنان چھِ, یہِ چھُ پوٗرٕ دُنیاہَس منٛز سکوٗن تہٕ اطمینانٕچ ساروی کھۄتہٕ بٔڑ مِثال.